پتہٕ کَتھ سکوٗلَس ترٛووُن تۄہہِ؟ اَسہِ حظ ترٛوو ییٚتی شاجمَرٕگ سکوٗلَس گۄڈنٮ۪تھٕے ترٛوو. بہٕ ٲسٕس کھۄنہِ نِوان, کھۄنہِ ٲسٕس اَنان تہِ دۄہَس منٛز 4-5 لیٖٹر ٲسٕس گژھان بہٕ پیشاب کَرناوان. پَتہٕ کَر گوٚو سکوٗل بنٛد؟ سکوٗلَس گٔے 2 ؤری بنٛد. اَتہِ کۭتیاہ بَچہِ ٲسۍ تَمہِ ساتہٕ پَران؟ 15-16 بَچہِ ٲسۍ تَمہِ ساتہٕ, واریاہ بَچہِ ٲسۍ. تۄہہِ ووٚنوُ نہ تِمن تۄہہِ کیازِ چھُ یہِ بنٛد کَرُن؟ مےٚ حظ ووٚن تِمو, دوٚپُن نسا ییٚتہِ چھِ بَچہِ کَم, أسۍ ہٮ۪کو نہٕ ییٚتٮ۪تھ یہِ تھٲیِتھ, أسۍ نِمو یہِ ڈانٛگر ہُہ. وَنہِ کیاہ کیاہ یَژھان, کیاہ چھُکھ ژٕ یَژھان بَنُن؟ ڈاکٹر, اِنجیٖنَر, ماسٹر, کیاہ ماسٹر بَنکھا؟ پَتہٕ پَرناوہَکھ شُرۍ کِتھ پٲٹھۍ پَرناوہَکھ؟ زنٛگ تھایَکھ پھٕٹرٲیِتھ؟ کیازِ اگر نہٕ پَران کِہیٖنۍ تیٚلہِ تھایَکھ زنٛگ پھٕٹرٲیِتھ؟ ژےٚ چھُیا تیٚلہِ شوق ماسٹر بَننُک؟ ییٚمہِ ساتہٕ ژےٚ بوے چھُے سکوٗل گژھان, ژٕ چھُکھا وَنان تٔمِس بہٕ تِمَے ژےٚ سۭتۍ؟ سُہ ہیٚکی نہٕ ژےٚ پانَس سۭتۍ نِتھ. اَگرے اَتٮ۪تھ آسہِ سکوٗل, ژٕ گژھکھا اور پَرنہِ؟ کَتھ کَلاسَس اوسُکھ ژٕ اَتہِ؟ فٔسٹَس؟ مےٚ اوس بَچہِ ییٚلہِ زاو, مےٚ سُہ اوس یِتھ کٔنۍ ہینٛڈِ کیپ, سُہ اوس نہٕ ہٮ۪کان ژٕ وۄنۍ کِہیٖنۍ کٔر, مےٚ نیوٗ ڈاکٹرَس نِش نیوٗم, واریاہَن جایَن نیوٗم, تِمو دوٚپ یہِ چھُ آسان یِتھ کٔنۍ پولیچ دٮ۪ماغٕچ کَمزوٗری چھَس کِہیٖنۍ, یہِ ہیٚکہِ نہٕ ٹھیٖک گٔژھِتھ. بہٕ گٔیَس واریاہَن ڈاکٹرَن نِش, تِمو ہیوٚک نہٕ کِہیٖنۍ زَن کٔرِتھ حظ. مول اوسُس پَنُن ساز گُزریوس, تٔمِس گٔے 7 ؤری گُزرِمٕتِس. اگر پَنُن مول آسہِ ہا سُہ کَرِ اَسہِ خبر کیٚنٛہہ تہِ. مےٚ ترٛوو سکوٗل, سُہ شاجمَرٕگ سکوٗل, ہیوٚک نہٕ پٔرِتھ کِہیٖنۍ, مگر تِمو دوٚپ مےٚ 4-5 ؤرۍ روٗد سُہ سکوٗلَس منٛز, تِمو ہیٚکہِ سُہ بنٛد کٔرِتھ. بہٕ حظ گٔیَس ZS تہِ واریاہ, 3 لَٹہِ گٔیَس بہٕ شاجمَرٕگ, پَتہٕ گٔیَس بہٕ پُلووم تہِ آفِسَس پٮ۪ٹھ. آفِسَس پٮ۪ٹھ اوس نہٕ تَتہِ کٕہٕنۍ, شاجمَرٕگ ZS تِمو ووٚن نہ سا أسۍ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ, ییٚتہِ چھِ بَچہِ کَم. مےٚ دوٚپُکھ نہ حظ, مےٚ چھِ 2 بَچہِ, بہٕ کوٚت گژھٕ, مےٚ چھِ واریاہ دوٗر گژھان. دوٚپُکھ نہ ژٕ ہیٚکَکھ ڈانٛگر پوٗر نِتھ. مےٚ حظ دوٚپُکھ نہ, بہٕ ہٮ۪کہٕ نہٕ ڈانٛگر پوٗر وٲتِتھ, سُہ چھُ گژھان دوٗر, سُہ چھُ نوتوان, بہٕ کیٛاہ ہیٚکہٕ تٔتھۍ کٔرِتھ. ییٚتہِ چھُم نزدیٖک, بہٕ ہٮ۪کہٕ أتی دۄہَس منٛز 4 لَٹہِ یِتھ. تِمو دوٚپ نہ سا ژٕ ہیٚکہٕ توٗرۍ. مےٚ دوٚپ بہٕ ہٮ۪کہٕ نہٕ تور نِتھ. تَنہٕ گوٚو 2-3 ؤری گٔے وۄنۍ بنٛد. اَصلی کیٛاہ دٔلیٖل, کیٛاہ ڈاکٹر کیٛاہ وَنان تٔمِس؟ ڈاکٹر وَنان أمِس چھِ پولیو. تۄہہِ ٲسوٕ نہٕ تٔمِس پولیو ڈرٛاپٕس ترٛاونٲومٕتۍ کِہیٖنۍ؟ تٔمِس حظ ترٛٲے مےٚ سٲری ڈرٛاپٕس تہِ ترٛٲے مےٚ سورُے کیٚنٛہہ حظ کوٚرُم تَتھ. تَمہِ پَتہٕ تہِ گوٚو نہٕ سُہ ٹھیٖک کِہیٖنۍ حظ, تَمہِ پَتہٕ تہِ گوٚو نہٕ ٹھیٖک سُہ. بیٚیہِ کُس کُس چھُ تۄہہِ گَرَس منٛز؟ اَسہِ حظ 3 ماجہِ پوٚتھٕر. گُزار وۄنۍ تیوٗت کِہیٖنۍ حظ. گورمٮ۪نٛٹ گوٚژھ یَژھان یِم گٔژھۍ پَرناوٕنۍ, مگر أسۍ تہِ چھِ دَپان نہ, یہِ گوٚژھ سکوٗل گژھُن. أسۍ پَرناوان, اَسہِ تہِ چھُ پَنُن شوق, سٲنۍ بَچہِ گٔژھۍ پَرٕنۍ. یِم ہَسا گٔژھۍ یَژھان, مےٚ تہِ چھُ واریاہ گَرِ خرچَت لَگان, زینَن وول چھُنہٕ کٕہٕنۍ, رۄپیَس رٮ۪تَس منٛز چھِ أمِس دَوا پٮ۪وان اَنُن, پَرُن, واریاہ حِساب چھُ گَرَس منٛز آسان. اگر ییٚتٮ۪ن نزدیٖک آسہِ ہا, توتہِ گژھِ ہا نزدیٖک مےٚ تہِ. یہِ مےٚ کوٚر تَمہِ ساتہٕ بنٛد, مےٚ گٔے مُشکِل واریاہ. بہٕ گٔیَس 3 لَٹہِ ییٚتٮ۪تھ شاجمَرٕگ, یُس آفِس چھُ توٚتُر گٔیَس بہٕ 3 لَٹہِ. مےٚ ووٚن ZS, نہ حظ مےٚ گژھِ واریاہ پرٛابلِم, مےٚ چھُ یہِ ہینٛڈی کیپ بَچہِ. تِمو دوٚپ نہ سا کِہیٖنۍ چھُنہٕ, أسۍ کَرون یہِ بنٛد ییٚتہِ. یَتھ سکوٗلَس منٛز تُہۍ یہِ وَنان چھُ, بہٕ چھَس ڈُوان, تِمو اگر تَتھ سکوٗلَس تُہۍ ترٛٲوُن پَنُن بَچہِ؟ نہ حظ, بہٕ نہ حظ ہٮ۪کہٕ نہٕ پَرنٲوِتھ, سُہ چھُ پرٛیویٹ, بہٕ ما ہٮ۪کہٕ, مےٚ چھُ خرچَت زیادٕ لَگان گَرِ. مےٚ ما چھُ زینَن وول کانٛہہ گَرِ, اگر کانٛہہ زینَن وول آسہِ ہا بہٕ ہٮ۪کَن ترٛٲوِتھ, مگر مےٚ چھُنہٕ زینَن وول گَرِ کٕہٕنۍ, بہٕ چھَس پانَے اورٕ یورٕ کَران. تَتہِ نہ حظ اوسُے نہٕ, تِمو دوٚپ ژٕ وَلہٕ صُبحَس, ژٕ وَلہٕ کٲلۍکٮ۪تھ, ژٕ وَل. تِمو تھٲے مےٚ 3-4 دۄہ نیب, مےٚ کٔر ییٚتہِ پٮ۪ٹھ گٲڑۍ ٲسٕس بہٕ کَران, بہٕ ٲسٕس بَچہِ والان سۭتۍ. تِمو دوٚپ نہ, ژٕ وَلہٕ صُبحَس, ژٕ وَلہٕ کٲلۍکٮ۪تھ. بہٕ کٔرٕس 3-4 دۄہَن روٗزٕس بہٕ پَکان, تِمو ہیوٚت نہٕ کِہیٖنۍ, پَتہٕ ناو یَس. مےٚ چھُ
وُنکیٚنَس کٕم کٕم مُشکِلات چھِ گَرَس منٛز؟ واریاہ حظ گژھان مُشکِلات ییٚتہِ زینَن وول چھُنہٕ کانٛہہ کیٚنٛہہ. وُنکیٚنَس کیٛاہ چھُ تۄہہِ روزگارُک ذٔریعہٕ؟ روزگار نہ حظ کِہیٖنۍ، یِہوے أمۍ سٕے چھُم یِہوے فارم بَنو، تٔمِس چھِ رۄپیہِ ساس تَران بَس یِہوے. سُہ کوٗتاہ ٹایم گوٚژھ تَران؟ تٔمِس گٔے زٕ ژور ؤری تَران. وۄنۍ اَگر ییٚتٮ۪تھ سکوٗل آسہِ یہِ پَرِ پَتہٕ یہِ بَچہِ؟ یہِ حظ پَرِ. وۄنۍ اَگر بہٕ پانَس سۭتۍ پوٚرمُت یوٗت کیٚنٛہہ بہٕ کَرٕ حظ گٔے، وۄنۍ چھُس بہٕ بیٛاکھ بوے لۄکُٹ کَران تعلیٖم، پی ایچ وی چھُس دِوان، سُہ چھُ لیکھان. یہ سکوٗل بھی کلبنگ میں آ گیا اور کلبنگ کر کے سکوٗل کو ہم نے یہاں پر جو ہمارا سکوٗل چل رہا ہے یو پی ایس ڈانگر پورہ تو اسی کے ساتھ اس کو کلب کیا گیا بیکاز آف لو انرولمنٹ. تو رول کے حساب سے کتنا رول ہونا چاہیے ایک سکول کو؟ کم از کم تو 20 بچے ہونی چاہیے تھے، انڈر انکلوسیو، کم از کم 20 بچے ہونی چاہیے تھے، لیکن وہاں پر رول بالکل کم تھا. 2013 میں ہوا، ہم اس وقت ان سکول زون میں کام نہیں کر رہے تھے، لیکن ایز پر ریکارڈس وہاں رول 10 سے کم ہوا تھا، تو اس لیے اس وجہ کی بنیاد پر، لو انرولمنٹ کی بنیاد پر اس سکول کو کلب کیا گیا یو پی ایس ڈانگر پورہ جو بالکل نزدیکی میں یہاں پر. تو جو اب عامر نام کا بچہ جو ہے، لیکن جہاں تک میں نے معلوم کیا ہے وہ بچہ بالکل نہیں آ سکتا تھا سکول، تو اس کو گود میں لاتے تھے برپس پہلے، لیکن اب آپ نے میری نوٹس میں یہ لایا، ہم وی ول مین اسٹریم دا چائلڈ، وی ول سینڈ ٹیچر ہو ول ٹیچ ہم ایٹ ہز ہوم ان شاء اللہ. اس کو ہم تعلیم کے نور سے محروم نہیں رہنے دے پائیں گے، یہ آپ سے وعدہ ہے. میں خوش ہوں کہ آپ نے کچھ پرابلم جو ہے ہمارے زون میں ان کو ہائی لائٹ کیا، میں خوش ہوں اس بارے میں، مجھے کوئی پرابلم نہیں. نو بلکہ میری خوشی ہوگی کہ آپ سے ہمارے مسائل حل ہو جائیں گے، اور کچھ ایسی بھی باتیں جن پر ہماری نظریں نہیں پڑتی تو ہم بھی ان سے واقف ہو جاتی ہیں. آئی تھینک یو فار دس. وہ چل نہیں پاتا ہے اس لیے اب اس نئے سکول میں نہیں جا پا رہا ہے. آئرنی اس بات کی ہے کہ ایجوکیشن ڈپارٹمنٹ نے بھی اس بچے کو بے سہارا سمجھ کر ایسے ہی چھوڑ دیا. کشمیر انہڑ کے لیے پلوامہ جموں کشمیر سے میں رئیس.